چوٗنٛکہِ ماہِ مُبارک چھُ یِنہٕ وول، اس لیے تھاوو أسۍ گۄڈَے تیٲری کٔرِتھ، تِکیٛازِ ماہِ مُبارکَس منٛز گژھِ سون وقت بَچُن، تاکہِ أسۍ ہٮ۪کو ماہِ مُبارکَس منٛز خوٗب عبادت کٔرِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲوۍتن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذائقاز کشمیٖری کِچنَس منٛز چھِ شد مدٕ سان ماہِ مُبارکہٕ کہِ باپتھ تیٲری چلان۔ أتھۍ سلسلس منٛز بنوو مےٚ آز ماہِ مُبارکس خٲطرٕ گنڈٕ آنچار تہٕ بیٚیہِ تھٲے مےٚ گنڈٕ فرٛاے کٔرِتھ، یِم أسۍ ماہِ رمضانس منٛز مُختٔلِف نیامژٕ بناونس منٛز استعمال کرو، تاکہِ گرٕ کامٮ۪ن نِش ٹایم بچٲوِتھ کرو أسۍ پنُن توجہ زیادٕ کھۄتہٕ زیادٕ عبادتس کُن تہٕ کرو اللہ تعالیٰ سٕنٛز خوشنوٗدی حٲصِل۔ یِمن گنڈن ٲس مےٚ دٮ۪لہٕ ہن تھٲومٕژ زٕلِتھ تہٕ اَمہِ علاوٕ ٲسۍ مےٚ یِم چھٔلِتھ چھٔکِتھ تھٲومٕتۍ صاف و شفاف پٲٹھۍ یَتھ ٹوکرِ منٛز۔ تہٕ اَمہِ پتہٕ نِکرٲے مےٚ یِم گنڈٕ زٲوِلۍ زٲوِلۍ۔ یِم گنڈٕ چھِ بالکل زٲوِلۍ آسان نِکراوٕنۍ تہٕ سۭتھی نِکراووکھ یِم سبز مرژٕوانٛگن تہِ۔ یِمن چھِ یِتھَے کٔنۍ آسان لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ کَرٕنۍ، یِتھ کٔنۍ مےٚ یِمن مرژٕوانٛگن لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ بَنٲے۔ یَتھ ویٖڈیوَس منٛز کَرٕ بہٕ تۄہہِ سۭتۍ گنڈٕ آنچار بَناونُک طریٖقہٕ شِیَر۔ سُہ گنڈٕ آنچار یُس أسۍ برابر أکِس رٮ۪تَس خٲطرٕ ہٮ۪کو بَنٲیِتھ تھٲوِتھ تہٕ کھٮ۪مو رَژھن رَژھن بالکل آرام سان۔ اَمہِ علاوٕ چھُ مےٚ یَتھ ویٖڈیوَس منٛز تۄہہِ سۭتۍ گنڈٕ رژھرٲیِتھ تھاونُک طریٖقہٕ کار تہِ شِیَر کَرُن، یَتھ منٛز أسۍ ماہِ مُبارک کِس رٮ۪تَس خٲطرٕ تھاوو گنڈٕ تٔلِتھ تہٕ پَتہٕ کَروکھ تِم گنڈٕ بالکل آرام سان استعمال۔ یَتھ گنڈٕ آنچارَس کُس کُس مسالہٕ ترٛوو مےٚ ییٚتٮ۪تھ، بوٗزتو تُہۍ غورٕ سان۔ پیٖسِتھ شونٛٹھ، پیٖسِتھ مرٕژ تہٕ نوٗن ترٛاونہٕ علاوٕ چھُ اَتھ مرژٕوانٛگُن تہِ ترٛاوُن۔ اَمہِ علاوٕ چھُ اَتھ زیُر، جایِن، یَتھ أسۍ اجوایِن تہِ چھِ وَنان۔ اَمہِ علاوٕ آسُر، اجوایِن تہٕ زیُر اوس مےٚ ڈرٛاے روسٹ کٔرِتھ تھوٚومُت، یہِ ترٛوو مےٚ اَتھ ثوبوٗتٕے۔ یِمَن گنٛڈَن سۭتۍ چھُ یہِ مسالہٕ بالکل اَصٕل پٲٹھۍ رَلاوُن۔ یہِ کَتھ کَرٕ بہٕ تۄہہِ ییٚتٮ۪تھ گوشہِ گُزار زِ ییٚلہِ تہِ أسۍ یہِ گنٛڈٕ آنچار بَناوو، اَتھ گژھن سبٕز مرژٕوانٛگن ضروٗری آسٕنۍ۔ چوٗنٛکہِ سبٕز مرژٕوانٛگنَن ہُنٛد اَکھ قٕسٕم چھُ، یُس نہٕ ٹیوٚٹھ چھُ آسان کینٛہہ، یِم زَن سلاد مرژٕوانٛگن چھِ آسان۔ اگر اَسہِ تِم مرژٕوانٛگن آسن مہیا، تہٕ أسۍ ہٮ۪کو تِم زیادَے پَہَن اَتھ آنچارَس منٛز ترٛٲوِتھ، تہٕ یِمَن سبٕز مرژٕوانٛگنَن سۭتۍ چھُ اَتھ گنٛڈٕ آنچارَس بَڑٕ مَزٕ یِوان۔ ییٚتٮ۪ن چھُو تُہۍ وٕچھان زِ گنٛڈٕ آنچار ییٚلہِ مےٚ پوٗرٕ پٲٹھۍ رَلوو تہٕ یَتھ بٲتلہِ منٛز ترٛٲو مےٚ سِرکہٕ ہن۔ وۄنۍ بَرون یہِ آنچار أتھۍ بٲتلہِ منٛز۔ چوٗنٛکہِ گرم علاقَس منٛز اگر اَسہِ گنٛڈٕ آنچار آسہِ بَرُن، تَتہِ چھُ اَسہِ دۄگنہٕ سِرکہٕ اَتھ منٛز استعمال کَرُن۔ یعنی کہِ اگر أسۍ 1 کِلوٗ گنٛڈٕ نِمو تہٕ اَسہِ چھُ نیُن 2 کِلوٗ سِرکہٕ۔ چوٗنٛکہِ اَسہِ چھُ ییٚتہِ ٹھنٛڈٕ موسم، أسۍ ہٮ۪کو سِرکہٕ کَمٕے پَہَن تہِ ترٛٲوِتھ۔ یہِ گنٛڈٕ آنچار چھُ ورنہ تیُتھ بَناوُن زِ یہِ گژھِ سِرکَس منٛز وِرِ روزُن۔ وۄنۍ اگر أسۍ ییٚتہِ تہِ یہِ آنچار بَنٲیِتھ تھاوو واریاہَس ٹایمَس خٲطرٕ، تیٚلہِ تہِ پَزِ اَسہِ اَتھ منٛز ڈبل سِرکہٕ ترٛاوُن۔ وۄنۍ گوٚو بہتر چھُ زِ تازٕ تازَے کھٮ۪مو، ہفتہٕ پَتہٕ ہفتہٕ بَرون گنٛڈٕ آنچار بٲتلہِ تہٕ کھٮ۪مون تازٕ تازٕ گنٛڈٕ آنچار۔ یہِ گنٛڈٕ آنچار چھُ 3 دۄہہِ پَتہٕ آسان کھولُن تہٕ تَمہِ پَتہٕ چھُ یہِ گنٛڈٕ آنچار کھیوٚن آسان تہٕ اَتھ چھُ بَڑٕ لطف یِوان۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ یہِ ویٖڈیو شروٗعات پٮ۪ٹھ وٕچھمٕژ تہٕ ٲخرَس تام تہِ وٕچھِو تُہۍ یہِ پوٗرٕ تہٕ تُلِو اَمہِ ویٖڈیوُک فٲیدٕ۔ یہِ گنٛڈٕ آنچار بوٚر مےٚ یَتھ بٲتلہِ منٛز تہٕ وۄنۍ دِژ مےٚ اَتھ ژٮ۪ل ہن، حالانکہِ اَتھ چھُنہٕ آسان ژٮ۪ل دیُن، یہِ زَن سوٚم کوٚرُم یہِ اَتھ منٛز یہِ گنٛڈٕ آنچار تہٕ اَتھ وٕچھُم زِ اَتھ کۭژاہ گُنجٲیِش چھِ بیٚیہِ سِرکہٕ ترٛاونٕچ۔ اَتٮ۪ن کٔر مےٚ اَتھ سِرکہٕ چمچہٕ زٕ ژور بیٚیہِ ایڈ تہٕ بٲتلہِ تھٲو مےٚ ڈَکنہٕ ہن دِتھ تہٕ وۄنۍ دیُت مےٚ اَتھ چھۄکھ ہیوٗ۔ ماشاء اللہ، ماشاء اللہ۔ تُہۍ وٕچھتو وٕنکٮ۪نٕے کیُتھ نَپہٕ نَپہٕ کَروُن گنٛڈٕ آنچار گوٚو تیار۔ اِنسان چھُ وَنان وٕنکٮ۪نٕے کھٮ۪مہو، 3 دۄہَن چھُ کَرُن اِنتظار تہٕ 3 دۄہہِ پَتہٕ ہٮ۪کو أسۍ بالکل آرام سان یہِ گنٛڈٕ آنچار کھٮ۪تھ۔ تہٕ اَمہِ پَتہٕ مۄکلاوو أسۍ ٹوٗکرِ منٛز گنٛڈٕ جمع تھاونُک جھنجھٹٕے۔ نہ پیٚیہِ دۄہَے دۄہَے گنٛڈٕ ژھۄٹھے تہٕ نہ روزِ ٹوٗکرِ آوُر تہٕ بیٚیہِ ہٮ۪کو أسۍ بالکل آسٲنی سان پَنُن ٹایم بَچٲوِتھ۔ ییٚمہِ ساتَن تہِ فُرصت آسہِ، فُرصت سان کتراووکھ یِم گنٛڈٕ تہٕ تھاووکھ ییٚمے طریٖقہٕ تٔلِتھ۔ اَمہِ طریٖقہٕ ہٮ۪کو أسۍ یِم تٔلِتھ گنٛڈٕ واریاہَس کالَس تھٲوِتھ۔ گنٛڈٕ یُتھُے تَلنہٕ آیہِ تہٕ مےٚ کوٚر اِنڈَکشَن کُکرَس پاوَر بنٛد۔ تِکیٛازِ یِم دَزَن۔ تیٖل چھُ واریاہ گرم آسان، أتھۍ تیٖلَس منٛز دِمو یِمَن کھلنہٕ زٕ ژور تہٕ یِم گژھن بالکل اَصٕل پٲٹھۍ تیار۔ تہٕ وۄنۍ وٕچھ تُہۍ، یِم گنٛڈٕ ترٛٲے مےٚ یَتھ ترٛامہِ منٛز، ییٖتِس کالَس یِم ٹھنٛڈٕ گژھن۔ یَپٲرۍ کِنۍ لٲگۍ مےٚ باقٕے گنٛڈٕ تہِ تَلنہٕ باپتھ۔ یِم گنٛڈٕ چھِ تَلنہٕ پَتہٕ بالکل اَصٕل پٲٹھۍ آسان ٹھنٛڈٕ کَرٕنۍ۔ وٕچھتو تُہۍ، ییٖتِس کالَس چھِ یِم گنٛڈٕ بالکل اَصٕل پٲٹھۍ ٹھنٛڈٕ گٔمٕتۍ۔ گرما گرم گنٛڈٕ گژھن نہٕ ہرگِز تہِ لِفافَس منٛز تھاوٕنۍ۔ مےٚ چھُ اوٚنمُت یہِ زِپ لاک بیگ تہٕ أتھۍ منٛز تھاوَکھ بہٕ یِم گنٛڈٕ۔ تُہۍ چھِو وٕچھان زِ گنٛڈٕ کِتھۍ سپیشل چھِ بَنیمٕتۍ، یِم کۭتیٛاہ ترٛوٚش ترٛوٚش چھِ گٔمٕتۍ، یِہُنٛد چھۄنہِ چھۄنہِ ٲسِو تُہۍ بوزان۔ تہٕ یِتھَے کٔنۍ گژھن گنٛڈٕ ترٛوٚش تہِ گژھٕنۍ تہٕ تَمہِ پَتہٕ گژھن یِم ٹھنٛڈٕ تہِ کَرٕنۍ۔ گنٛڈٕ گژھن نہٕ ہرگِز تہِ زالٕنۍ، تیٚلہِ کیٛاہ فٲیدٕ آو؟ بَڑٕ ہُشیٲری تہٕ صبرٕ سان گژھن یِم گنٛڈٕ تھاوٕنۍ تٔلِتھ تَمہِ ساتَن، ییٚمہِ ساتَن اِنسانَس فٕرصت آسہِ۔ فٕرصت سان کَرو یہِ کامہِ ہُنٛد تہٕ یِم گنٛڈٕ رَژھراووکھ اَمی طریٖقہٕ۔ تہٕ نہ چھُ ژھۄٹھٕے، نہ چھُ ٹوٗکرِ آوُر، نہ چھُ کانٛہہ جھنجھٹٕے، وقت تہِ چھُ اِنسانَس بَچان۔ تہٕ پَتہٕ کِتھ کٔنۍ کَروکھ أسۍ یِم گنٛڈٕ اِستعمال مُختٔلِف سِنٮ۪ن منٛز، سُہ وٕچھِو تُہۍ آیندٕ ویٖڈیووَن منٛز تہِ۔ مےٚ ٲسۍ یِم گنٛڈٕ تھٲومٕتۍ دۄن ترٛامٮ۪ن منٛز شیہلاوٕنۍ ہَوہَس، تہٕ اَکہِ ترٛامہِ ہِنٛدۍ بٔرۍ مےٚ اَتھ گۄڈٕ، تہٕ وۄنۍ چھَس بہٕ دوٚیمہِ ترٛامہِ ہِنٛدۍ گنٛڈٕ تہِ بَران۔ تقریٖباً ٲسۍ مےٚ نِمٕتۍ 3 کِلوٗ گنٛڈٕ، یِم مےٚ یَتھ لِفافَس منٛز بٔرِتھ تھٲے، تہٕ بیٚیہِ بٔر مےٚ گنٛڈٕ آنچارٕچ اَکھ بٲتَل ییٖتہَن گنٛڈَن۔ وۄنۍ کَڑو یَتھ لِفافَس یہِ ہوا نٮ۪بَر تہٕ کَرو اَتھ لاک، یعنی کہِ یَتھ زَن أسۍ کٲشِرۍ آزٕ اِنٛگلِش بولہِ منٛز چھِ وَنان اَیَر ٹایِٹ تھاوُن۔ یہِ لِفافہٕ چھُ اَیَر ٹایِٹ تھاوُن تہٕ اَمہِ پَتہٕ چھُ یہِ لِفافہٕ فرٛجَس منٛز تھاوُن رٔژھرٲیِتھ۔ ماشاء اللہ، ماشاء اللہ۔ وٕچھتو تُہۍ، یہِ کیُتھ شوٗبہِ دار تہٕ لوٗبہِ دار پٲٹھۍ روٗد اَتھ لِفافَس منٛز یہِ تٔلِتھ گنٛڈٕ رٔژھرِتھ۔ مےٚ چھِ وۄمید تۄہہِ آسہِ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ تُہۍ کٔرِوُن یہِ ویٖڈیو پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ تہِ شِیَر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کَرَن آز ضروٗر سٲنۍ YouTube channel subscribe. Bell icon press کٔرِتھ کَرَن آل سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بَر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔